قالوا إنا لله وإنا إليه راجعون. وقال تعالى: إنما يوفى الصابرين أجرهم بغير حساب. وقال النبي صلى الله عليه وسلم: ليس منا من ضرب الخدود وشق الجيوب ودعا بدعوى الجاهلية. رواه البخاري أو كما قال على نبينا وعليه الصلاة والسلام. وقال الله عز وجل في شأن حبيبه صلى الله عليه وسلم آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری پرو بآواز بلند درود، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا سيدي يا شفيعنا يوم الجزاء. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وهدى، وذكرنا منه ما نسينا، وعلمنا منه ما جهلنا، وارزقنا تلاوته آناء الليل والنهار. يا عزيز يا غفار يا كريم يا ستار يا أرحم الراحمين، واجعله حجة لنا يا رب العالمين. آمين. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه أجمعين. انتہائی قابل قدر، دور و نزدیک پٮ۪ٹھ تشریف فرما، ذی وقار مہمانان گرامی، لائق صد تعظیم و صد تکریم میزبانان مکرمین و جملہ سامعین، حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ رب العزتس کُن چھُ بے حد حمد و ثنا، ییٚمۍ رب قدیرن، ییٚمۍ رب کردگارن پننہِ فضل و کرم سۭتۍ مےٚ تۄہہِ سۭتۍ بیٚیہِ اکہِ مرتبہ ہم کلام گژھنُک شرف عنایت کوٚر۔ بے انتہا درود و سلام ٲسِن بر ذاتِ تاجدار کائنات، فخر موجودات، مصدر حلم و حیا، منبع جود و سخا، سرور دو عالم، شاہ بنی آدم، نور مجسم، تاجدار کائنات محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ وسلم ہٕنٛدِس ذاتِ مقدسس مطہرس تہٕ منورس پٮ۪ٹھ۔ یِہنٛدِ لولہٕ، یِہنٛدِ محبت تُہۍ تہٕ أسۍ یتھ مجلس منٛز جمع سپدے۔ آمدم برسر مطلب، موضوع کی بات کریں۔ أزکِس موضوعس منٛز کرو أسۍ کینٛہہ معروضات۔ انسانس پٮ۪ٹھ یِنہٕ والٮ۪ن مصیبتن، انسانس پٮ۪ٹھ یِنہٕ والٮ۪ن پریشٲنین پٮ۪ٹھ صبر کرنس متعلق قرآن و حدیث مطٲبق کینٛہہ کلمات۔ اولاً تھاوو یہِ نیت کٔرِتھ کہِ انشاءاللہ یہِ کینٛژھا سماعت کرو، اتھ پٮ۪ٹھ کرو عمل کرنٕچ کوٗشش۔ اللہ پاک دِیِن اسہِ سارنٕے عمل کرنُک توفیق۔ اللہ رب العزت کٔرِن اسہِ سارنٕے صبر جمیل عطا۔ تتھ صبر جمیلس پٮ۪ٹھ کٔرِن اجر عظیم عطا۔ عزیزان گرامی، اولاً کرو یہِ عرض کہِ عٲلمو چھِ مختلف ڈیفینیشن بیان کٔرمٕژ کہِ صبر کیٛاہ گوٚو۔ امام ابن رجب حنبلی رحمۃ اللہ تعالی علیہ صٲب چھِ لیکھان جامع العلوم والحکم کتابہِ اندر، الصبر هو حبس النفس عن السخط۔ صبر ہسا گوٚو پنُن پان ناراضگی نِش رُکاوُن۔ یعنی کُنہِ تہِ چیٖزس پٮ۪ٹھ یتھ پٮ۪ٹھ ناراضگی گژھِ، سۄ ناراضگی نہٕ پننِس پانس منٛز دی یِنہٕ۔ وحبس اللسان عن الشکوى، پنٕنۍ زبان رُکاوٕنۍ شکایت کرنہٕ نِش۔ پنٕنۍ مصیبت اورٕ یورٕ اکھ أکِس غٲر ضروٗری طور باوٕنۍ۔ وحبس الجوارح عن المحرمات، اور گۄناہو نِش پنٕنۍ اعضا بچاوٕنۍ، اتھ چھِ ونان شریعتس منٛز صبر۔ أتھۍ صبرس چھِ اللہ رب العزتن بے انتہا فضیلت بیان کٔرمٕژ۔ چونکہ اگر بہٕ قرآنٕکۍ آیات پرٕ تہٕ تیٚلہِ گژھِ أتھۍ سۭتۍ سورُے وقت۔ بہٕ کرٕ مختصراً کینٛژن کلماتن کُن اشارٕ۔ بیان چھُ ریکارڈ گژھان، ییٚمِس صاحبس تفصیل آسہِ امِچ درکار، سُہ ہیٚکہِ قرآن مجیدٕکۍ یِم آیات تفصیل سان گرس منٛز پٔرِتھ یا کٲنٛسہِ پرن وٲلِس اتھِ بوٗزِتھ۔ اللہ رب العزت چھُ فرماوان قرآن مجیدس منٛز سورہ آل عمران آیت نمبر 146، مفہوم کرٕ بہٕ عرض۔ اللہ رب العزت چھُ صبر کرن والٮ۪ن سۭتۍ محبت کران۔ سورہ النحل آیت نمبر 96، اللہ رب العزت چھُ فرماوان کہِ صبر والٮ۪ن ہسا یِیہِ بہترین اجر دِنہٕ۔ سورہ الفرقان آیت نمبر 75 تہٕ 76، صبر کرن والٮ۪ن ہٕنٛدِ خٲطرٕ چھِ جنتس منٛز بالا خانہٕ، انتہٲیی عزت تہٕ اکرام۔ بیٚیہِ چھِ اللہ پاک فرماوان قرآن مجیدس منٛز کہِ بنی اسرائیل آو امی غرضہٕ پننِس دورس منٛز پیشوا بناونہٕ کہِ تِم ہسا ٲسۍ صبر کران۔ سورہ الزمر آیت نمبر 10، رب فرماوان، انما یوفی الصابرین اجرہم بغیر حساب۔ بے شک ہسا یِیہِ صبر کرن والٮ۪ن بے انتہا، بے حساب اجر و ثواب عطا کرنہٕ۔ اور قرآن کریم میں اتھ صبرس متعلق چھُنہٕ أکسٕے دۄن جاین یا ژۄن جاین، یُس مےٚ بیان کرِ پانٛژھ آیتہٕ، صرف ان مقامات پہ صبر کا ذکر نہیں ہے، بلکہ قرآنس منٛز چھُ 100 کھۄتہٕ زیادٕ مقاماتن پٮ۪ٹھ صبرس متعلق ذکر آمُت، 100 سے زائد مرتبہ۔ قرآنس منٛز اگر اکی مرتبہ تہِ کُنہِ چیٖزُک ذکر یِیہِ تو وہ ہمارے لیے ضابطۂ حیات اور دستور زندگی بن جاتا ہے۔ لیکن ییٚلہِ اللہ رب العزت کُنہِ چیٖزُک 100 مرتبہ بلکہ امہِ کھۄتہٕ زیادٕ ذکر کرِ تو اس سے اس چیز کی اہمیت و افادیت لازم آتی ہے۔ میں آغاز کرنا چاہوں گا، اللہ رب العزت چھُ بیٚیہِ جایہِ فرماوان سورہ الانشراح آیت نمبر 5، آیت نمبر 6، فَإِنَّ مَعَ الْعُسْرِ يُسْرًا، إِنَّ مَعَ الْعُسْرِ يُسْرًا۔ بے شک تنگی سۭتۍ چھِ آسٲیِش، بے شک تنگی سۭتۍ چھِ آسٲیِش۔ اب یہاں پہ ایک علمی نکتے کو آپ سمجھنے کی کوشش کریں، چونکہ یہ چھُ عربک لغت، عربک قواعد اور یُس زن عربک گرامر یُس زن چھُ، امہِ لحاظ چھُ یہ قاعدٕ میں مختصر طور پہ سمجھانے کی کوشش کروں گا۔ بیٚیہِ چھِ کینٛہہ اہل علم تہِ، گرامر زانن وٲلۍ تہِ بعض اوقات سٲنۍ بیانات سماعت کران، تِہنٛدِ ذوقہٕ خٲطرٕ کرٕ بہٕ یہِ نقطہٕ عرض۔ یِمن دۄن آیتن منٛز کوٚر اللہ رب العزتن دۄن لفظن ہُنٛد اعادٕ، دۄن لفظن ہُنٛد تکرار۔ خداین ووٚن العسر تہِ دۄیہِ لٹہِ، اللہ رب العزتن ووٚن یسرن تہِ دۄیہِ لٹہِ۔ لیکن اکارڈنگ ٹو عربک گرامر، ییٚلہِ اسمِ معرفہ ہُک تکرار گژھِ، یِم اہل علم آسن، یِمن یہِ ذوق آسہِ، وہ سمجھتے ہیں کہ معرفہ کیا گوٚو۔ اب اس بحث میں جائیں گے تو یتھ بنہِ ادارہ تحقیقات اسلامیُک یہِ حظ یہِ درس سون، تو وہ آپ زیادہ نہیں سمجھ پائیں گے۔ لیکن یہ قاعدہ سن لیں کہ اگر معرفہ ہس تکرار گژھِ، اسمِ معرفہ یی اکی لٹہِ نہٕ کینٛہہ، دۄیہِ لٹہِ، تو اس میں قاعدہ یہ ہوتا ہے کہ یُس زن دویمہِ لٹہِ یہِ اسمِ معرفہ آو، یہِ ہسا چھُ آسان اولُک عین، یعنی سیم یہِ گۄڈٕنیُک چھُ آسان، تی ہسا چھُ دوٚیِم تہِ آسان۔ اسی لیے علماء کہتے ہیں کہ اگرچہ دۄیہِ لٹہِ ذکر گژھِ، مگر چیز چھُ آسان یہِ اکے۔ اتھ برخلاف ییٚلہِ اسمِ نکرہ ہُک تکرار گژھِ، اسمِ نکرہ یی دۄیہِ لٹہِ، اس میں قاعدہ یہ ہوتا ہے کہ ثانی، اسمِ ثانی یُس زن چھُ آسان، وہ اسمِ اول کا غیر ہوتا ہے، اس کا عین نہیں ہوتا۔ امیُک معنی گوٚو کہ اسمِ نکرہ اگر دۄیہِ لٹہِ یی، سُہ چھُ دۄیہِ لٹہِ مراد آسان۔ اچھا، یہ نقطہ میں نے اس لیے عرض کیا کہ العسر معرف بالالف واللام۔ تفسیر قرطبی، ابن کثیر جیسی تفاسیر میں یہ بات لکھی ہے کہ اتھ منٛز ہسا چھُ لفظ العسر معرف بالالف واللام، الف لام لگا کے اسمِ معرفہ بنا ہے، فہو واحد، اگرچہ یہ دۄیہِ لٹہِ ذکر گوٚو مگر یہ ہسا چھُ اکے۔ چلو، یہ چھُ۔ والیسر نکرۃ، اور یُس زن خداین یسرن ذکر کوٚر، یہ چھُ اسمِ نکرہ، فیدل علی المتعدد، یہ چھُنہٕ اکے کینٛہہ بلکہ یہ چھُ اکہِ کھۄتہٕ زیادٕ، کم سے کم زٕ۔ اسی لیے ہمارے مشائخ اس سے یہ دلیل نکالتے ہیں کہ اللہ رب العزت چھُ ونان ہے، فإن مع العسر يسرا، إن مع العسر يسرا، امیُک معنی گوٚو اگر سختی اکے آسہِ، آسٲیِش دی تتھ اللہ تبارک و تعالیٰ دۄیہِ مرتبہ۔ یعنی اللہ اگر آپ پہ کوئی سختی ڈالے، اللہ اگر آپ کے ساتھ سختی اور دشواری اور عسر کا معاملہ کرے، یہ معاملہٕ گژھِ اکہِ لٹہِ، مگر اتھ سۭتۍ آسہِ آسٲیِش تہٕ نرمی اللہ تعالیٰ سٕنٛدِ طرفہٕ کٔژِ لٹہِ؟ یہ مسلمانوں کے لیے اس میں نوید ہے۔ اوے کوٚر اللہ تعالیٰ ہن امہِ اندازٕ یہ آیت کریمہ، اکھ اسم کوٚرُن بطور معرفہ استعمال، بیاکھ آو بطور نکرہ استعمال کرنہٕ۔ بہرحال، یہ ایک علمی نقطہ تھا جو میں نے عرض کیا۔ اچھا، دوٚیِم نقطہٕ ووٚن نہٕ اللہ رب العزتن یہِ کینٛہہ، سختی پتہٕ چھِ آسٲیِش، یعنی گۄڈٕ یی سختی، ییٚلہِ مۄکلہِ یہِ زمانہ گژھِ تہٕ امہِ پتہٕ آسہِ آسٲیِش۔ نہیں، اللہ نے کہا، "إن مع العسر يسرا"، مع معنی گوٚو ساتھ۔ ہے، ییٚلہِ ہسا یہِ سختی تۄہہِ یی، اتھ سختی سۭتی آسہِ اللہ رب العزتن تُہنٛدِ خٲطرٕ نرمی تہٕ آسٲیِش تھٲومٕژ، بیٚیہِ نہٕ اکے کینٛہہ، دۄیہِ لٹہِ۔ تو اللہ نے مسلمانوں کو یہ نوید بخشی ہے۔ بیٚیہِ گژھِ یہِ یاد تھاوُن، اللہ رب العزت چھُ مالک کل، اللہ رب العزت چھُ بے نیاز۔ قل هو الله أحد، شاباش، اللہ بے نیاز ہے، کوئی پوچھنے والا نہیں، کوئی انکار نہیں کر سکتا، کوئی سوال نہیں اٹھا سکتا۔ لیکن یہ ذوالجلال خدائی ییٚلہِ اسہِ سختی تراوان، یہ اللہ رب العزت ییٚلہِ اسہِ مشکلاتن منٛز دوچار کران، ییٚلہِ اسہِ کُنہِ پریشٲنی ہُنٛد شکار کران، رحمتٕکۍ نبی علیہ الصلوۃ والسلام فرمو، اللہ رب العزت چھُ اتھ پریشٲنی منٛز تُہنٛدِ خٲطرٕ مغفرتُک سامان میسر کران۔ اللہ آپ کو اسے اجر دیتا ہے۔ اور اس پہ میں کچھ احادیث انشاءاللہ عرض کروں گا۔ عبداللہ ابن عباس چھِ، یس آیت کریمہ سورہ بقرہ ہٕچ آیت نمبر 155، 156 مےٚ تلاوت کٔر، اللہ پاک فرماوان، "وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ"، أسۍ آزماوو تُہۍ ضروٗر بہِ ضروٗر خوفہٕ ذٔریعہٕ، وَالْجُوعِ، فاقو ذٔریعہٕ، وَنَقْصٍ مِّنَ الْأَمْوَالِ، مالس منٛز گژھِ کمی، نفسن، انسانن منٛز گژھِ کمی، والثمرات، پھلس منٛز گژھِ کمی۔ وبشر الصابرین، اللہ پاک فرماوان، اتھ کمی پٮ۪ٹھ ییٚمۍ صبر کوٚر، أمِس صبر کرن وٲلِس بوزنٲیِو سا بشارت۔ الذین اذا اصابتهم مصیبہ، ییٚلہِ یِمن کانٛہہ مصیبت چھُ یِوان، قالوا انا للہ وانا الیہ، یہی استرجاع کہہ کے آگے بڑھ جاتے ہیں، یِم چھِ سورُے پان پُشراوان ذات ذوالجلال حضرتی۔ ام سلمہ رضی اللہ تعالی عنہا بیان کرتی ہیں، دپان، سمعت رسول اللہ صلی اللہ علیہ وسلم، مےٚ ہسا بوٗز، فرمو جناب حضرت رسول رحمت، ام سلمہ چھِ رحمت للعالمینس گرواجِنۍ۔ وہ کہتی ہیں، میں نے اپنے کانوں سے مصطفیٰ کے مقدس زبان سے یہ کلمات سنے، مسلم کتاب الجنائز حدیث نمبر 918، ما من مسلم تصیبہ مصیبۃ، رحمتٕکۍ نبیَن فرمو، ییٚلہِ کٲنٛسہِ تہِ مسلمانس مصیبت یِیہِ، فیقول ما امر اللہ، اور پتہٕ ووٚن تٔمۍ تہِ ییٚمیُک خدایَن حکم دیُت، یعنی انا للہ و انا الیہ، اللہم اجرنی فی مصیبتی، اے خدایا مےٚ دِ اتھ مصیبتس منٛز وۄنۍ اجر، واخلف لی خیرا منہا، اور خدایا امہِ کھۄتہٕ دِ مےٚ وۄنۍ بہتر، الا اخلف اللہ لہ خیرا منہا، نبی تاجدارن فرمو اللہ تعالیٰ سوزس تمہِ کھۄتہٕ بہتر۔ اللہ اس کا عوض عطا کرے گا، اللہ اس سے بہتر کسی اور ذریعے سے اس کی مدد و معاونت اور عسر کے بعد یسر عنایت فرمائے گا۔ یِم گٔے کلمات صادر از زبان درفشان حضرت رسول رحمت صلی اللہ علیہ۔ بیٚیہِ گژھِ تھاوُن یہِ تہِ یاد، ییٚلہِ اَسہِ کُنہِ قٕسمُک کانٛہہ غم مصیبت یِوان، أسۍ چھِ پران انا للہ و انا الیہ۔ اتھ چھِ شریعتی اصطلاحس منٛز ونان استرجاع۔ کیٛاہ چھِ ونان؟ استرجاع۔ اور سعید ابن جبیر رضی اللہ تعالیٰ عنہ صٲب فرماوان، یہِ استرجاع کوٚر اللہ رب العزتن صرف رحمت للعالمین سٕنٛدِس ییٚتھۍ اُمتس عطا۔ اور اجر بھی اسی کو ملے گا یُس انا للہ و انا الیہ راجعون پرِ۔ گویا کہ باقی امت آسہِ امہِ اجر نِش محروم، اور یہ اجر صرف امت محمد عربی صلی اللہ تعالیٰ علیہ وسلم کو ملا ہے۔ عبداللہ ابن عباس سٕنٛز کتھ کرے مےٚ عرض، تفسیر طبری میں لکھا ہوا ہے، جلد نمبر 3، سورہ بقرہ، آیت نمبر 155۔ اخبر اللہ سبحانہ المؤمنین، یِمو دۄیو آیتو سۭتۍ دِژ اللہ پاکن مومنن خبر، ان الدنیا دار بلاء، کہ یہِ دنیا ہسا چھُ مصیبتن ہُنٛد گرٕ۔ شاباش، دنیا کیٛاہ چھُ؟ کیٛازِ کبھی خوف کے ذریعے، کبھی بھوک کے ذریعے، کبھی پیاس کے ذریعے، کبھی اولاد میں کمی، کبھی مال میں کمی، کبھی جانوں میں کمی، اموات ہو جائیں گی۔ وانا مبتلیہم فیہا، اور اللہ پاک چھُ فرمان، بہٕ ہسا آزماوہو تُہۍ یتھ دُنیاہس منٛز، بہٕ ہسا کرو تُہۍ مبتلا دُنیاہس منٛز۔ آپ پہ مصیبتیں آئیں گی، آپ پہ پریشانیاں آئیں گی۔ وامرہم بالصبر، سۭتی ووٚنُکھ ذوالجلال خدایَن کہ ہے اتھ پٮ۪ٹھ کٔرۍزیو صبر۔ وبشرہم فقال وبشر الصابرین، اللہ تعالیٰ ہن دِژ اتھ پٮ۪ٹھ بشرٕچ تہِ، بشارت دِژٕن صبرٕچ، اور یہِ حظ یہِ، دِیِو سا بشارت کٕمن؟ وبشر الصابرین، یِم کیٛاہ آسن کران؟ جو صبر کرنے والے ہوں گے۔ دیکھیے، صبر اللہ پاک کی طرف سے ایک ایسی عنایت ہے، یتھ پٮ۪ٹھ اللہ رب العزت یُس صبر کٔرِتھ ژٕ ہیٚککھ پنُن کردار بہتر بنٲوِتھ، ژٕ ہیٚککھ گرٕکۍ اختلاف دوٗر کٔرِتھ، ژٕ ہیٚککھ ہمساین ہٕنٛدۍ اختلاف زندگی بھر یِم آسن بنیمٕتۍ، اگر ژٕ تھوڑا صبر کٔرِکھ، یہ سارے اختلافات مٹ جائیں گے۔ یُس نکاح اورٕ یورٕ اللہ تعالیٰ خلفشارُک، یتھ منٛز زن اللہ رب العزت بچٲیِن طلاقس تام نوعیت واتن، طلاقس تام کیفیت واتن، اگر یہِ مرد یا یہِ زٔنۍ معمولی صبر کرِ، آپ کے رشتے بچ جائیں گے۔ اکھ بچہِ رشتہٕ، بیٚیہِ بچہِ ہمسایہِ گری، بیٚیہِ بچہِ رشتہٕ دٲری، بیٚیہِ گژھکھ ژٕ خوش اخلاق، اور اس پہ اللہ تبارک و تعالیٰ بدلے میں آپ کو مزید اجر سے نوازے گا۔ اکھ بچو چونُے گرٕ، اکھ بچے چٲنی ہمسایہِ گری، بیٚیہِ بنے چٲنی اخلاق رٕتۍ، اور اس کے باوجود اللہ تبارک و تعالیٰ آپ کو اتنا اجر عطا فرماتا ہے، یوفون الصابرین اجرہم بغیر حساب۔ اللہ تعالیٰ چھُ فرمان، صبر کرن والٮ۪ن چھُس بہٕ بے حساب عطا کران۔ میرے عزیزو، میرے دوستو، سورہ لقمان آیت نمبر 17، حضرت لقمان علیٰ نبینا علیہ الصلوۃ والسلام پننِس نیٚچوِس نصیحت کران، وصیت کران، یا بنی، أقم الصلاة، اے میانہِ گوٚبرا، نماز کر قٲیِم۔ نماز کٔرزِ، نماز کٔرزِ قٲیِم۔ وأمر بالمعروف وانه عن المنكر، بیٚیہِ کر نیکی ہُنٛد حُکم، بھلٲیی ہُنٛد حُکم، بُرٲییو نِش رُکاو۔ واصبر على ما أصابك، اگر ژےٚ کانٛہہ مصیبت اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ نٲزِل گوٚوُے، اگر پروردگار عالمینن کُنہِ پریشٲنی منٛز مبتلا کوٚرنکھ، اتھ پٮ۪ٹھ کٔرزِ صبر۔ إن ذلك من عزم الأمور۔ اللہ رب العزت چھُ فرماوان، لقمان علیہ السلامن ووٚن پننِس نیٚچوِس، ہے، یہِ ہسا چھے واریاہ بٔڑ ذمہٕ دٲری، یہِ چھے واریاہ ہمت واجِنۍ کٲم، یہِ صبر کرُن۔ یعنی مصیبتس پٮ۪ٹھ صبر کرُن چھُ کارِ مردان، یہ مردوں والی بات ہے۔ دیکھیے، یہِ صبر کوٗتاہ ہیٚکہِ أکِس انسانس بچٲیِتھ۔ تۄہہِ آسہِ اوترُک سُہ سوشل میڈیاہس پٮ۪ٹھ گٔے کلپ اکھ وائرل، یۄس سرینگرس منٛز تٔمۍ لۄکٕٹۍ جوانن خودکشی کٔر۔ وہ پل سے نیچے دریا میں کودا ہے، تٔمۍ آٹو وٲلۍ کرے بچارن کوشش بچاونہٕ خٲطرٕ، لیکن کوشش اس کی رائیگاں گئی، ہُمۍ دیُت نہٕ تیوٗتاہ موقعہٕ کینٛہہ اور اس نے دریا میں چھلانگ لگائی۔ ؤنِو، اگر تٔمۍ بیٚیہِ 10 سیکنڈن صبر کریاو اور اس کا ہاتھ پکڑ لیا جاتا، یِمن 2 منٹن بے صبری سۭتۍ اس کی جان چلی گئی۔ اگر وہ چاہتا، تھوڑی دیر کے لیے صبر کرتا، اللہ تبارک و تعالیٰ ترٛاوِ ہے أمۍ سٕنٛدِس دِلس منٛز الگ کیفیت، اور یہ سوسائیڈ چہِ زَن کیفیت أمۍ سٕنٛدِس ذہنس منٛز ٲس، ممکن تھا کہ یہ کیفیت اس کے ذہن سے نکل جاتی۔ بٲژن دۄن گٔے پانہٕ ؤنۍ لڑٲے، اگر یِم صبر کرن، لڑائی مۄکلے۔ اگر یِم صبر کرن، خودکشی گژھن گرن منٛز کم، ناچٲکی گژھن گرن منٛز کم، اختلافات گژھن گرس منٛز کم، ہمسایہ گری منٛز گژھن لڑٲے کم، پولیس کیسن ہٕنٛدۍ معاملات گژھن کم، کرائم ریٹ ڈاؤن ہو جائے گا۔ میں دعویٰ کے ساتھ کہتا ہوں، اگر مسلمان صبرس کٲم ہے اور واقعی تتھ اندازس منٛز صبر کرِ، ییٚمہِ اندازٕ رحمتاً للعالمینن سُہ ہیٚچھنو کہ صبر کِتھ کٔنۍ ٲسۍ کران۔ آگے چلیں میرے عزیزو، میرے دوستو، ابو ہریرہ رضی اللہ تعالیٰ عنہ سے بیان کرن، فرمو جناب حضرت رسول رحمت صلی اللہ علیہ، جامع ترمذی کی حدیث ہے، ابواب الزہد، حدیث نمبر 2399، ٹٲٹھۍ تاجدارن فرمو، ما يزال البلاء بالمؤمن والمؤمنة في نفسه وولده وماله۔ فرموک، اگر کٲنٛسہِ مومن مردس یا مومن زنہِ اللہ تبارک و تعالیٰ ہن مصیبت ترٛوو، اور یہ مصیبت أمۍ سٕنٛدِ جسمہٕ ذریعہٕ، أمۍ سٕنٛدِ اولادو ذریعہٕ، أمۍ سٕنٛدِ مالہٕ ذریعہٕ اگر یہ مصیبت آو، حتى يلقى الله وما عليه خطيئة۔ نبی کریم علیہ الصلوۃ والسلام فرمو، پگاہ ییٚلہِ ذوالجلال خدایس سۭتۍ ملاقات کرِ، أمِس آسہِ نہٕ کٕہٕنۍ تہِ گۄناہ لٲرِتھ۔ گویا کہ میانیو عزیزو، میانیو جوانو، میانیو بزرگو، نبی کریم علیہ الصلوۃ والسلام چھِ فرماوان، اگر ژٕ جسمٲنی ابتلاہس منٛز پروردگار عالمینن ترٛووُکھ، اگر ژٕ مٲلی آزمٲیشہِ منٛز ذوالجلال خداین ترٛووُکھ، اگر اولاد رنٛگۍ پروردگار عالمینن ژٕ آزمووُکھ، اگر تمہِ ذریعہٕ کُنہِ مصیبتُک شکار گوکھ، اور اس کے بعد آپ نے صبر کیا، نبی تاجدار چھِ فرماوان، قیامتٕکۍ دۄہ ییٚلہِ ژٕ وۄتھکھ، وما عليه خطيئة، ژےٚ آسی نہٕ کٕہٕنۍ گۄناہ لٲرِتھ، خداین آسی ہۄتھ صبرس پٮ۪ٹھ چٲنۍ سٲری گۄناہ ژھٕنمٕتۍ مٹٲوِتھ۔ سبحان اللہ۔ قربان جاؤں میں کریم آقا علیٰ نبینا علیہ الصلوۃ والسلام کے اس طرز زندگی پہ، یُس تِمو صحابہ کرام ہیٚچھنٲوۍ۔ ییٚتٮ۪ن ووٚنُکھ، اگر کٲنٛسہِ کوٚنٛڈ تہِ آسہِ، اتھ پٮ۪ٹھ تہِ دِیِو اللہ رب العزت اجر، تاکہ مسلمان گوٚژھ نہٕ بے صبر گژھُن کینٛہہ۔ مسلمانس گوٚژھ صبر روزُن اور یہِ گوٚژھ سونٛچُن کہ ہتن مےٚ چھُ اللہ تعالیٰ اتھ پٮ۪ٹھ تہِ اجر دِوان۔ اللہ اس کے ذریعے بھی میرے درجات بلند کر رہا ہے۔ اللہ تبارک و تعالیٰ چھُ میانہِ نامۂ اعمال منٛز مےٚ یہِ کھۄرس کوٚنٛڈ آسنہٕ سۭتۍ تہِ گۄناہ مٹاوان۔ ییٚلہِ أمِس یہِ چیٖز ٲخرتٕچ فِکر آسہِ، یہِ دَپہِ، اَدٕ وۄنۍ کیٛاہ ووت تکلیٖف، اَتھ پٮ۪ٹھ کَرِ یہِ صبر، اجر دِیَس ذاتِ ذوالجلال حضرتِ اللہ جل شانہ۔ سیدہ ام سلیم رضی اللہ تعالی عنہا صٲبس اوس نکاح حضرت ابو طلحہ ہس سۭتۍ، ابو طلحہ انصاری رضی اللہ تعالی عنہ۔ أمِس چھُ جوان سال نیٚچُو۔ یہِ چھُ سُہ نیٚچُو ییٚمِس نبی کریم علیہ الصلوۃ والسلام محبتاً، نبی تاجدار شفقتاً کلس پٮ۪ٹھ پنُن دستِ رحمت ٲسۍ تھاوان، پتہٕ ٲسِس گِنٛدان۔ ییٚمِس اولادس اکہِ دۄہ ژٲر مٔے تہٕ نبی تاجدار علیہ الصلوۃ والسلامن کوٚرُس تعزیت۔ ژٔر مرنس پٮ۪ٹھ۔ یِہوٚے بچہِ پیوٚو بٮ۪مار، أمِس گٔے چھٲتۍ خراب، واریاہ زیادٕ گٔیَس چھٲتۍ خراب۔ حضرت ابو طلحہ رضی اللہ تعالیٰ عنہ صٲب چھُنہٕ گرس منٛز کینٛہہ، یہِ چھُ پننِس کاروبارس معاملاتن کُن آوُر۔ ییٚلہِ واریاہ دۄہہِ بعد یا واریاہ ٹایم بعد ییٚلہِ گرٕ ژاو، اور اتھ دۄہس منٛز چھُ حضرت ابو طلحہ رضی اللہ تعالیٰ عنہ صٲبس اولاد گُزریومُت، أمۍ چھُ انتقال کوٚرمُت۔ خاندارنہِ اوس اطلاع کہِ مےٚ ہسا یی اورٕ شوہرِ نامدار۔ أمِس سٲری گرِکۍ جمع کٔرِتھ دوٚپُن، ودُن پدُن لاگہِ نہٕ کٕہٕنۍ، اورٕ یی میون سرتاج، تٔمِس ونہِ نہٕ مےٚ ورٲے کٕہٕنۍ پننِس اولاد سٕنٛدِ مرنٕچ خبر۔ شوہر آ گیا۔ أمۍ کوٚر تیٖتِس کالس احادیث کی کتب میں واضح طور پہ، باضابطہ طور پہ یہ الفاظ لکھے ہیں۔ أمۍ کوٚر پانے أمِس پننِس بچس کفن و دفنُک سورُے اہتمام، غسل دیاونونس، کفن لاگنونس، مکمل تھوون تیار، چارپاے پٮ۪ٹھ ترٛووُن، پٮ۪ٹھ تھوونس کفن ؤلِتھ، اورٕ آو شوہر نامدار، أمِس دیُتُن غذا، کھیوٚن چیوٚن، تریش، یہاں تک کہ راتس کوٚر یِمو آرام۔ اور احادیث میں یہ تک لکھا ہے کہ اتھ راتس منٛز تہِ گٔے یِم بٲژ زٕ اکھ أکِس نزدیٖک۔ اب اس شفقت والے لمحے کے بعد حضرت ام سلیم عرض کرتی ہیں، دس ابو طلحہ، مےٚ ٲسٕے ژےٚ اکھ رازٕچ کتھ ونٕنۍ۔ مےٚ وَن، اگر ژےٚ کٲنٛسہِ ہمساین، رشتہٕ دارن، دوستن عٲریتن آسی کانٛہہ چیٖز دیُتمُت، پتہٕ آوُے سُہ رشتہٕ دار، دوست، ہمسایہِ ژےٚ سُہ چیٖز واپس منٛگنہِ، ژٕ دِکھا تٔمِس واپس کِنہٕ ژٕ کَرٮ۪کھ تٔمِس اِنکار؟ دوٚپُس، نہ، اکھ دِمس واپس، بیٚیہِ دِمس خوشی خوشی واپس۔ دوٚپنس، تیٚلہِ چھُ معاملہٕ یہِ، یُس چون اولاد اللہ رب العزتن اَسہِ سوٗزمُت اوس، تٔمۍ کوٚر انتقال، سُہ نیوٗ ذوالجلال خداین واپس۔ پہلے تو بظاہر ناراض ہوئے، ہے، ژےٚ نے دیُتُتھ نہٕ مےٚ کانٛہہ خبرٕے نے دِژٕتھ ژےٚ مےٚ۔ اور بہٕ چھُس وٕنکیٚن یتھ حالتس منٛز، یتھ کیفیتس میں، جنابت کی حالت میں ہوں۔ وہ صبح جب اٹھے، غسل کیا، حضور کی بارگاہ میں چلے گئے۔ رحمت کِس تاجدارس ییٚلہِ حال بووُکھ، نبی کریم علیہ الصلوۃ والسلامو کوٚرُکھ خیر و برکتُک دعا اور امی رٲژ ٹھہریو حمل اور اللہ رب العزت نے پھر اولاد سے نوازا۔ ییٚمِس اولادس رب العزتن امہِ پتہٕ شےٚ نیٚچی سوٗزۍ۔ کیونکہ اللہ کے نبی علیہ الصلوۃ والسلام نے برکت کی دعا کی۔ دوٚپُس، یُس ژےٚ صبر کوٚرُتھ، یُس ژےٚ یہِ رازدٲری کٔرٕتھ، پنُن خاندار کوٚرُتھ نہٕ اورٕ یِنہٕ وِزی پریشان کینٛہہ، اللہ رب العزت گوٚوُے ژےٚ رٲضی اور اس پہ اللہ تبارک و تعالیٰ کی طرف سے آپ کے نکاح میں، آپ کی رات میں اللہ نے برکت عنایت فرمائی۔ ہمارا حال کیا ہے؟ اگر خاندارنۍ آسہِ گرِ، یِتھے آسہِ لیٚدرِ لِفاف مۄکلیومُت، خاندار آو تھٔکِتھ پھٔکِتھ اور یہِ چھُ آسان جناب محترم بانن ٹاسراے کران۔ میں بڑی معذرت کے ساتھ یہ نہیں کہتا کہ پرٛٮ۪تھ کانٛہہ خاتوٗن، پرٛٮ۪تھ کانٛہہ زٔنۍ آسہِ یِژھٕے۔ اللہ نے صبر والی بیویاں بھی لوگوں کو عنایت کی ہوئی ہیں۔ واریاہن چھُ اللہ پاکن صبر عنایت کوٚرمُت، مگر اگر سٲری صبر کرِ ہن تو ہماری زندگیاں سنور جائے گی۔ زندگی یوت نہٕ کینٛہہ، آخرت۔ اور آخرت میں محل کی ضمانت مصطفیٰ کریم علیٰ نبینا علیہ الصلوۃ والسلام دیتے ہیں۔ یہاں تک کہ أکِس حدیث مبارکس منٛز کوٚر نبی کریم علیہ الصلوۃ والسلامو بیان، دوٚپُکھ، ییٚلہِ دۄن لڑٲے گژھِ، شاباش، ییٚلہِ پانہٕ ؤنۍ دۄن کیٛاہ گژھِ؟ یِمو دۄیو منٛز چھُ اکھ حقس پٮ۪ٹھ تہٕ بیٛاکھ چھُ ناحق۔ دۄن گٔے لڑٲے، مگر یِمو منٛز چھُ دۄیو منٛز کیٛاہ؟ اکٕے حقس پٮ۪ٹھ، بیٛاکھ تہِ چھُ لڑٲے کران، مگر سُہ چھُنہٕ حقس پٮ۪ٹھ۔ نبی کریم علیہ الصلوۃ والسلامو فرموو، یُس یہِ حقس پٮ۪ٹھ ٲسِتھ، حقس پٮ۪ٹھ آسنہٕ باوجوٗد صبر کرِ، لڑٲے جھگڑٕ ترٛایہِ، لڑٲے کرِ نہٕ ہُمِس سۭتۍ، رحمت للعالمین علیٰ نبینا علیہ الصلوۃ والسلام فرمان، جنتس درمیان دیاوناوس محل، ضمانت دیتا ہوں۔ ضمانت دِمس کہ جنت کے بیچوں بیچ اسے محل اللہ رب العزت عنایت فرمائے گا۔ یُس زن حقس پٮ۪ٹھ آسنہٕ باوجوٗد لڑٲے جھگڑٕ ترٛایہِ۔ بیٛاکھ چھُ دَپان، ہے نہ حظ، بہٕ نہ حظ ماننہٕ کِہیٖنۍ، بہٕ چھُس حقس پٮ۪ٹھ، حقس پٮ۪ٹھ پیٚتن گردن تُلٕنۍ یا گردن پیٚتن ترٛاوٕنۍ، ایسا نہیں ہے۔ صبرے چھُ تمی ساتہٕ، صبر کمہِ ساتہٕ چھُ؟ ییٚلہِ انسان بُتھِ بیٛاکھ غلط آسہِ۔ صبر تو وہی ہے جہاں پہ آپ کو کوئی غصہ دلا رہا ہے، آپ کا ضمیر اس بات کو برداشت نہیں کرتا۔ ژٕ چھُکھ دَپان، ہے، یہِ چھُ اَپُز وَنان، ہے، توتہِ چھُ مےٚ یہِ اورٕ لڑایہِ یِوان، اَمی ساتہٕ چھُ صبر کرُن۔ وہاں تو صبر ہی نہیں ہے، ییٚتٮ۪ن ژٕ غلط آسٮ۪کھ، پتہٕ کری ژےٚ کانٛہہ روب یا پتہٕ وَنی ژےٚ کانٛہہ چیٖز۔ صبر تو یہ ہے کہ ییٚتٮ۪ن ژےٚ بیٛاکھ اورٕ یی اتھ حالتس منٛز، ژےٚ چھُے پانس معلوم، ژٕ چھُکھ حقس پٮ۪ٹھ، امہِ باوجوٗد اگر ژٕ پنُن پان کنٹرول کرکھ، یہِ غصہٕ ترٛاوکھ اور صبر کرکھ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، اصلی صبر تو یہی ہے۔ آگے چلیں میرے عزیزو، میرے دوستو، نبی کریم علیٰ نبینا علیہ الصلوۃ والسلام فرموو، ییٚتہِ چھُ یِتھے آسان کانٛہہ معموٗلی حظ کٲنٛسہِ زُکام کران۔ أمِس ییٚلہِ چھِنہ وَنان، دَپان چھِس، ہے، خٲرٕے چھا حظ؟ یہِ چھُ دَپان، نہ حظ، أمۍ نٔزلَن روٚٹُس ترٛٹھ پیٚیہِ یَتھ۔ وَنان چھا؟ یِتھُے اَسہِ کلہٕ دود، نہ حض، کلہٕ دٲدۍ کوٚرُس ختم، فان گوٚو اَتھ کلہٕ دٲدِس۔ اس طرح کے الفاظ ہم کہتے ہیں، ہماری زبانوں پہ اس طرح کے الفاظ آتے ہیں، مگر بہٕ بوزناو تۄہہِ اَتھ متعلق حدیث، صحیح مسلم، کتاب البر والصلة والآداب، حدیث نمبر 2575۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ بیان کران، نبی کریم صلی اللہ تعالیٰ علیہ وسلم گٔے أکِس صحابیہ ام سائب رضی اللہ تعالیٰ عنہا صٲبس خبرِ۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ چھُ فرماوان، ام سائبس چھُ تپھ۔ أمِس صاحبس چھُ تپھ چھُ اتھ حدس تام کہِ أمِس چھِ سٲرسٕے تھر۔ چھِنہ دَنٛد ٹکر وۄتھان، پتہٕ تھر وۄتھان سٲرسٕے۔ اللہ اکبر کبیرہ، شِورِنٛگ چھِ واریاہ زیادٕ گژھان۔ تو اللہ کے نبی جب تشریف لے گئے، میرے کریم آقا نے فرمایا، تزفزفين، اے اُمہِ سائب، ژےٚ چھُے سورُے جسم وٕنکٮ۪ن کپکپاہٹس منٛز، ژےٚ چھے واریاہ زیادٕ تھر تھراہٹ۔ وہ عرض کرتی ہیں، یا رسول اللہ صلی اللہ علیہ وسلم، الحمى، میانہِ نبی صلی اللہ علیہ وسلم، مےٚ حض چھُ واریاہ زیادٕ تپھ۔ لا بارک اللہ فیہا، فان گوٚو اتھ تپھس۔ نبی صٲب گوٚژھ خبرِ تہٕ یہِ چھُ ونان، بہٕ حض رٔٹٕس تپن تہٕ فان گوٚو اتھ۔ الفاظ مختلف ہیں، لیکن معنی اور مفہوم بالکل یہی ہے جو میں نے عرض کی۔ لا بارک اللہ فیہا، اللہ اس میں برکت کسی کو نہ دے۔ اللہ اکبر کبیرہ۔ رحمتُک نبی صلی اللہ تعالیٰ علیہ وسلم فرماوان، لا تصب الحمى، اے اُمہِ سائب، تپس چھِنہٕ وۄہو کران کینٛہہ۔ چلو، تپس چھِنہٕ وۄہو کران کینٛہہ۔ فإنها تذهب خطايا بني آدم۔ کیازِ اُمہِ سائب، ژےٚ چھُے نہٕ معلوم، ییٚمِس تپھ کرِ، نبی صٲب چھُس فرمان، تذهب خطايا بني آدم، یہِ تپھ چھُ أمِس اولادِ آدم سٕنٛدۍ سٲری خطا نِوان مٹٲیِتھ۔ كما يذهب الكير خبث الحديد۔ یِتھ کٔنۍ کھارٕ سٕنٛزِ گجہِ منٛز، شبہ کھارٕ سٕنٛزِ گجہِ منٛز شِشتٕرس کھایہِ چھِ ؤسۍ پٮ۪وان، یِتھے کٔنۍ چھُ أکِس انسانس تپھ سٲری گۄناہ مٹاوان۔ لہذا ییٚلہِ تپھ کرِ نا، اتھ تپس چھُنہٕ وۄہو کرُن روا تہٕ جٲیز۔ ایک تو یہ ہے کہ اگر دود کانٛہہ تہِ کرِ، اس پہ آپ صبر کریں، اللہ تبارک و تعالیٰ سے شفا مانگتے رہیں، اللہ تبارک و تعالیٰ کی بارگاہ میں دعا کرتے رہیں، مگر بے صبری، ییٚمۍ انسانن بے صبری ہُنٛد اظہارٕے یوت کوٚر، تو اللہ تبارک و تعالیٰ چھُ أمِس کُن متوجہ گژھان، دپان، میون بندٕ ٲسِتھ چھُ بے صبری کران۔ جانتا ہے کہ اس کا رب ہے، جانتا ہے کہ اس کا مولا اسے دیکھ رہا ہے، یہ توتہِ بے صبری کران۔ سنیں میرے عزیزو، میرے دوستو، حدیث کے الفاظ ہیں جامع الترمذی، ابواب الجنائز، حدیث نمبر 211، مختصر پٲٹھۍ پکہٕ بہٕ جلدی جلدی، کرٕ بہٕ کینٛہہ احادیث بیان۔ ابو موسیٰ اشعری بیان کران رضی اللہ تعالیٰ عنہ۔ انسانس چھُ بعض اوقات دل انتہٲیی آزُر تہٕ رنج گژھان۔ واریاہ کٲلۍ خداے کٲنٛسہِ اولاد دِوان، پتہٕ ییٚلہِ وقتِ ولادت آسان تہٕ یہِ بچہٕ آسان شُکمس منٛزٕے گُزریومُت، یہِ آسان دُنیا منٛز درٛامُت۔ یا کٲنٛسہِ آسان لۄکُٹ بچہٕ، اوترٕ یِتھ کٔنۍ سُہ پُلوٲمِس منٛز آبس سۭتۍ بچہٕ۔ راتھ کالہٕ چھُ سٲنِس علاقس منٛز اکھ بچی، اللہ تعالیٰ کٔرِنس غریقِ رحمت، بیٚیہِ دِنس والدینن صبر جمیل۔ 2.5 ؤرِش بچی، سۄ سیٚدے مکان پٮ۪ٹھ بۄن، تٔمۍ کوٚر انتقال۔ اللہ رب العزت کٔرِنس مغفرت۔ رحمتٕکۍ تاجدارن کٔر یہِ کیفیت بیان اور صحابہ سے کہا، اذا مات ولد العبد، اے میانیو صحابہ کرامو، ییٚلہِ ذوالجلال خدایا چھُ ونان پننٮ۪ن ملکن منٛز، پننٮ۪ن ملکن ونان، اذا مات ولد العبد، ییٚلہِ میٲنِس بندس اولاد چھُ مران، ییٚلہِ میٲنِس بندس، لۄکُٹ آسہِ، بوٚڑ آسہِ، شِکمس منٛز آسہِ، اولاد ہے، جب اس کا انتقال ہو جاتا ہے، قال اللہ لملائکتہ، اللہ پاک چھُ پننٮ۪ن ملکن ونان، قبضتم ولد عبدی، ہے، تۄہہِ ہسا کوٚروٕ میٲنِس بندٕ سٕنٛدِس بچہٕ سُنٛد روح قبض، میٲنِس بندٕ سٕنٛدِس بچہٕ سُنٛد۔ قالوا نعم، یِم چھِ ملک ونان، ذوالجلال خدایا، اہن حض، اسے کوٚر یہِ روح قبض۔ رب چھُکھ فرماوان، قبضتم ثمرۃ فؤادہ، ہے، تۄہہِ ہسا نیوٗ میٲنِس بندٕ سٕنٛدِ دِلُک مٮ۪وٕ۔ أمِس دِلس مٮ۪وٕ اوس کھوٚتمُت، ارمانن ہُنٛد مٮ۪وٕ یُس زن أمِس اوس، دِلِ لیلیٰ یتھ أسۍ ونان چھِ، تۄہہِ نیوٗ أمِس یِہوٚے مٮ۪وٕ ہا نیوٗہُس۔ فیقولون نعم، یِم چھِ ونان، ذوالجلال خدایا، اوا نیوٗسے۔ اسہِ أمۍ سُنٛد روح قبض کوٚر۔ اللہ پاک چھُکھ فرمان، ماذا قال عبدی، اے میانیو بندو، تلہ اے میانیو ملکو، مےٚ ؤنِو أمۍ صبر کرن وٲلۍ بندن کیٛاہ ووٚن؟ تُہۍ ییٚمِس اولاد نِوٕ، تُہۍ ییٚمِس دِلُک راحت، دِلُک سکوٗن، دِلُک قرار نِوٕ، أمۍ میٲنۍ صبر کرن وٲلۍ بندن کیٛاہ ووٚن؟ فیقولون، یِم چھِس ونان، حمدک واسترجع، ذوالجلال خدایا، أمۍ کوٚرُے اتھ منٛز تہِ چٲنۍ حمد و ثنا بیان، بیٚیہِ پوٚرُن انا للہ و انا الیہ راجعون۔ نبی تاجدار فرمان، ذوالجلال خداے پننٮ۪ن ملکن ونان، فیقول اللہ ابنوا لعبدی بیتا فی الجنۃ وسموہ بیت الحمد۔ اے میانیو ملکو، تیار گٔژھِو، جل جل بنٲیِو اکھ بہتریٖن محل، اتھ تھٲیِو حمدُک محل ناو، تہٕ یہِ دِیِو أمۍ سٕے، ییٚمۍ اولاد دُنیا منٛز نیرنس پٮ۪ٹھ صبر کوٚر۔ اولاد درٛاو دُنیا منٛز، أمۍ کوٚر صبر۔ بہٕ لگہٕ ہا قربان ٹٲٹھِس تاجدارس۔ میٲنِس کریم پیغمبرس کٔژ اولاد درٛاے دُنیا منٛز؟ بچہ حض، نِچی؟ کٔژ؟ لا حول ولا قوة الا بالله۔ ییٚلہِ حضرت ابراہیم رضی اللہ تعالیٰ عنہ صٲب درٛاے، بعض علماء لکھتے ہیں کہ تِم ٲسۍ 18 رٮ۪تن ہٕنٛدۍ تقریباً۔ تِم ییٚلہِ دُنیا منٛز درٛایہِ، عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ صٲب بیان کران، مےٚ وُچھ نبی تاجدارو ترٛوو سرِ مبارک بۄن کُن تہٕ چشمانِ مبارکن رخسارن پٮ۪ٹھ گٔے اشک بار، گٔے چشمِ مازاگ، اوٚش ووٚتھ رخسارِ نازن پٮ۪ٹھ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ عبدالرحمن بن عوف، أمۍ کوٚر عرض، دوٚپنس، ٹاٹھہِ نبی، تُہۍ چھِو اَسہِ بدل کیٛاہ تام ونان تہٕ مگر پننہِ چشمانِ مبارک گٔے وۄنۍ تر۔ اللہ کے نبی نے فرمایا، ان العین تدمع، آنکھ رو رہی ہے۔ أچھ ہا چھِ ودان، أچھ چھُ اوٚش چالو، والقلب یحزن، دلس منٛز چھُ غم، یہِ چھُ لٲزم۔ ولا نقول الا ما یرضی ربنا، مگر زبٲنۍ ونو أسۍ صرف تی یتھ رٲضۍ آسہِ ذات ذوالجلال حضرت۔ اسی لیے علماء کسی کی بھی موت پہ اس حد تک اجازت دیتے ہیں، اگر کانٛہہ اوٚش ترٛایہِ ترٛٲیِن، اگر کانٛہہ وَدِ آوازِ ورٲے، پنُن بُتھ پھلناونہٕ ورٲے، پنُن مس کھنٛزنہٕ ورٲے، پنٕنۍ پلو ژٹنہٕ ورٲے، اگر کوئی آنسو بہاتا ہے، اسے چھوڑا جائے، کیازِ دلس منٛز چھُ أمِس غم آسان، دلس منٛز، بلکہ وجودس منٛز ییٚتھن تہِ تکلیف آسہِ، یہِ أچھ چھِ آسان انتہٲیی مہربان اتھ سٲرسٕے وجودس۔ کُنہِ تہِ جایہِ لٔگۍتن اوٚش چھُ وسان کتھن، یہ آنکھ آنسو بہاتی ہے۔ دلس لٔگۍتن یہِ تھٲے ٹھیس، امہِ دلٕچ یہِ ٹھیس چھِ نظرِ گژھان، أچھ چھِ پانے تر گژھان۔ اللہ تعالیٰ نے اس میں یہ خاصیت رکھی ہے۔ اور اس کے بعد فرمایا، انا بفراقک یا ابراہیم لمحزونون۔ اے ابراہیم، ژٕ درٛاکھ دُنیا منٛز، میون دل مبارک چھُ انتہٲیی غمگین۔ یعنی اگر انسان کے دل میں غم ہے، غم کی کیفیت ہے، آنکھوں سے آنسو بھی بہہ رہے ہیں، مگر بے صبری ہُنٛد مظاہرٕ چھُنہٕ کرُن، کرٛٮ۪کہٕ چھُنہٕ تُلُن کینٛہہ، پنُن بُتھ چھُنہٕ پھلناوُن کینٛہہ، سیٖنہٕ چھُنہٕ پھلناوُن کینٛہہ۔ یا اللہ رب العزت بچٲیِن، أسۍ چھِ بعض اوقات پتہٕ کفریہ کلمات تام ونان، أسۍ چھِ ونان، خدایس آو نہٕ اسہِ ورٲے کٕہٕنۍ اتھِ، نعوذ باللہ من ذالک۔ ہا خدایا، ژےٚ آوٕے نہٕ یہِ حض یہِ میون یہِ نیٚچوٗ خۄش کینٛہہ، نعوذ باللہ من ذالک۔ یہ کلمات کفر ہے۔ اور بیٚیہِ گژھِ یاد تھاوُن، الصبر عند الصدمة الأولى۔ یہِ صبر چھُ آسان انسانس ییٚمہِ ساتہٕ گۄڈٕنِچی ژٔنٛڈ آسہِ۔ اس کے بعد دوٚیہِ دۄہہِ، ترٛیٚیہِ دۄہہِ، ژورِ دۄہہِ، شیٚیہِ دۄہہِ، ریٚتۍ، یہ سب لوگوں کو سہنا آ جاتا ہے۔ پتہٕ چھُ اللہ تعالیٰ پانے أمِس یہِ أنٛدرٕ یہِ کیفیت پٲدٕ کران کہِ أمِس چھُنہٕ سُہ اُنس روزان کینٛہہ، سُہ چیٖز روزان کینٛہہ، سۄ کیفیت روزان کینٛہہ۔ مگر صبر گژھِ انسان کرُن ییٚمہِ ساتہٕ گۄڈٕنیُک دکہٕ انسانس لگہِ۔ اور اس پہ اللہ تعالیٰ نے اجر کی نوید بیان کی ہے۔ انبیاء کرامن ہُنٛد اگر أسۍ ذکر کرو، حضور کا ذکر آخر پہ کریں گے، لیکن بہٕ کرٕ مختصر پٲٹھۍ عرض، وقت چھُنہٕ اجازت تیوٗتاہ دِوان کینٛہہ، لیکن لول بوٗزِو۔ حضرت ایوب علیٰ نبینا علیہ الصلوۃ والسلام، کیٛاہ حضرت ایوب سٕنٛدِ کھۄتہٕ آسیا وٕنکیٚن کِس دورس منٛز کٲنٛسہِ آزمٲیش؟ 18 ؤرین چھُنہٕ حضرت ایوب علیٰ نبینا علیہ الصلوۃ والسلام ہیٚکمٕتۍ پننہِ بستر منٛز نیٖرِتھ کینٛہہ۔ کٔژن ؤرین؟ مال سارا ختم ہو گیا، اولاد ساری کی ساری دنیا سے رخصت ہو گئی، کٕہٕنۍ نیٚچوٗ بچو نہٕ، کٕہٕنۍ کوٗر بچے نہٕ۔ 18 سال تک ابتلا میں رہے، 18 وُہٕرۍ دیُتُس ذوالجلال خداین تار، لیکن 18 ؤرین تہِ چھُنہٕ حضرت ایوب علیٰ نبینا علیہ الصلوۃ والسلام صبرُک دامن پننہِ اتھٕ منٛز تراوان۔ اَسہِ چھِ یِتھٲے کھۄنٛد لگان تہٕ ہماری زبانوں پہ شکوے آ جاتے ہیں، شکایات آ جاتی ہیں۔ ہم اللہ تبارک و تعالیٰ کو کوسنے لگتے ہیں، اپنے مقدر کو کوسنے لگتے ہیں۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، بُجرس تام چھُنہٕ اولادٕے، زارٕ پار کٔرۍ کٔرۍ، راتھ دۄہ منٛگۍ منٛگۍ، دعا کٔرۍ کٔرۍ، ییٚلہِ اللہ اللہ رب العزتن بُزرگ سہارٕ اولاد عنایت کوٚر، ذوالجلال خدایَن فرمووُس، تُلُن سا پنُن اولاد تہِ خاندارِنۍ تہِ ترٛاوُن سا بیٚیِس علاقس منٛز۔ پتھ کُن دیٖزِ نظر تہِ، اجازتٕے چھُے نہٕ۔ وۄنۍ ییٚلہِ اللہ پاکن بیٚیہِ یِم رلٲے، دوٚپنس، نیر سا نِن، کرُن سا اولاد ذبح۔ یہاں بھی صبر کا دامن اپنے ہاتھ سے نہیں چھوڑا۔ نار نمرود میں جانا پڑا، وہاں بھی صبر کا دامن ہاتھ سے نہیں چھوڑا۔ مےٚ ؤنۍ تو، امہِ کھۄتہٕ کیٛاہ ابتلا، امہِ کھۄتہٕ کیٛاہ آزمٲیش؟ اور رحمتٕکۍ نبی علیہ الصلوۃ والسلامن ووٚن، عائشہ صدیقہ ہن کوٚر عرض، دوٚپُس، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ ؤنِو، دُنیا منٛز سانہِ کھۄتہٕ زیادٕ مصیبت تہٕ تکلیف کٔمِس چھِ واتان؟ رحمتٕکۍ نبیَن فرموو، الانبیاء۔ سانہِ کھۄتہٕ زیادٕ تکلیف چھِ پٮ۪وان تُلٕنۍ پیغمبرانِ عظامن۔ ثم الامثل فالامثل، تمہِ پتہٕ یُس یوٗتاہ نیک آسہِ، تٔمِس چھِ تیٖژاہ آزمٲیش۔ تٔمِس آزمایہِ تیوٗتاہ ذوالجلال پروردگار جل و علا۔ حضرت زکریا کو آپ دیکھ لیں، اسرائیلی روایاتن منٛز چھُ حضرت زکریا علی نبینا علیہ الصلوۃ والسلام آیہِ کرنہٕ شہید۔ قرآن بھی کہتا ہے، تفاسیر میں لکھا ہے، مگر تمہِ قتلٕچ، تمہِ شہادتٕچ کیفیت چھِ یہِ، کُل اوس کھۄکھُر اور اس درخت میں حضرت زکریا علی نبینا علیہ الصلوۃ والسلام نے پناہ لی۔ یِم زن یِمن یِم دشمن کٲفر ٲسۍ، یِمو لوگ آرٕ، جسمانی مبارکُک اکھ حصہٕ اوس ہیٚرمِس سایڈ کُلِس منٛز، باقی ہن اوس بٔنمِس حصس منٛز۔ اس سے بڑھ کے کسی کو کوئی آزمائش ہو سکتی ہے؟ حضرت یحییٰ علی نبینا علیہ الصلوۃ والسلام، ان کو بدرجہ شہادت پہنچایا گیا۔ یوسف علی نبینا علیہ الصلوۃ والسلام، یُس پننیوٕے بایو کتھ ترٛوو، یُس چاہس ترٛووُکھ پیغمبر، چاہس ترٛووُکھ، اور اس کے بعد وہاں سے نکالا گیا، غلام بنائے گئے، بازار میں ان کو بیچا گیا، انہیں خریدا گیا، پھر جیل ہوئی، ان پہ تہمت لگی، لیکن حضرت یوسف علی نبینا علیہ الصلوۃ والسلام کی زبان سے کبھی شکوہ اللہ رب العزت کی بارگاہ میں سننے کو نہیں ملا۔ حضرت نوح علی نبینا علیہ الصلوۃ والسلام 950 ؤرین وعظ پران، کٔژن ؤرین؟ روایات میں آتا ہے، 950 ؤرین ٲسۍ لُکھ مذاق بناوان، 950 ؤرین۔ 80 سے زائد لوگوں نے کلمہ نہیں پڑھا، 80وٕے نفرو پوٚر 950 ؤرین وعظ پٔرِتھ تِہُنٛد کلمہٕ۔ اللہ نے ان کو اس لحاظ سے آزمایا۔ اور پننِس ٹٲٹھِس تاجدار سُنٛد ییٚلہِ ذکر کرو، نبی تاجدار سٕنٛز چھِ وۄنۍ ولادت گژھنٕے تہٕ نبی صٲبس چھُ والد صٲب دُنیا منٛز۔ نبی تاجدار ووت 6 وُہُر تہٕ والدہن کوٚر انتقال۔ نبی تاجدار ووت 8 وُہُر تہٕ دادا عبدالمطلبن کوٚر انتقال۔ نبی تاجدارن وُچھ پننیو چشمو پننہِ حیٲتی منٛزٕے تِمن یِمن لۄکٹٮ۪ن نوزائید پننٮ۪ن اولادن اور ان کے جنازے دیکھے۔ اپنی بیٹیوں حضرت رقیہ تہٕ حضرت کلثوم، اس کا جنازہ اپنی آنکھوں سے دیکھا۔ حضرت خدیجۃ الکبریٰ کا جنازہ اپنی آنکھوں سے دیکھا۔ حضرت چچا ابو طالب، ان کی وفات اپنی آنکھوں سے دیکھی۔ طائف میں گئے، سنگ باراں ہوا، جسم گوٚو سورُے وجود ناز لہو لہان۔ 3 ؤرین شعب ابو طالبس منٛز محصور۔ سوشل بائیکاٹ، خندق میں پیٹ پہ پتھر، امہِ کھۄتہٕ کیٛاہ آزمٲیش ہیٚکہِ دُنیاہس منٛز کٲنٛسہِ ٲسِتھ؟ لہذا میانیو عزیزو، میانیو دوستو، یِمن آزمٲیش ٲسِن، ابتلا ٲسِن، مصیبت ٲسِن، اتھ پٮ۪ٹھ صبر کرُن ہیٚچھنٲے أسۍ جناب حضرت رسول رحمت صلی اللہ علیہ۔ میں نہیں سمجھتا کہ اس وقت یہ ٹاپک مکمل کٔرِتھ، کیونکہ وقت ہمارے پاس اتنا نہیں ہے کہ ہم اس کی تفصیل میں جائیں، مگر انشاءاللہ کنٹینیو کرنے کی کوشش۔ لیکن یہ ایک حدیث پھر بھی میں عرض کر دیتا ہوں۔ معاذ ابن جبل رضی اللہ تعالیٰ عنہ، یِم چھِ بیان کران، دپان، ییٚمِس نبی صٲبن ہسا فرمو، ییٚمِس دُنیاہس منٛز ترٛےٚ بچہِ گُزرن۔ کٔژ بچہِ؟ ترٛےٚ بچہِ گُزرن۔ الا ادخلہم اللہ الجنۃ بفضل رحمتہ ایاہما۔ خداے کرِ ہُمن ترٛٮ۪ن بچن پنٕنۍ نظرِ رحمت اور تمہِ نظرِ رحمت سۭتۍ گژھِ مول تہٕ موج تہِ جنتس۔ صحابو کٔر عرض، دوٚپُکھ، ٹاٹھۍ نبی، وۄنۍ زن ٲسۍ کٲنٛسہِ زٕے بچہِ گُزریمٕتۍ، اس کا کیا معاملہ ہے؟ اللہ کے نبی نے فرمایا، ہاں، اگر کٲنٛسہِ زٕے تہِ آسن، وہ بھی اللہ کی رحمت سے جو بچوں پہ ہوگی، جنت میں جائیں گے۔ بیٚیہِ صحابہٕ صٲبن کوٚر عرض، دوٚپُن، اواحد، اگر اکے بچہِ کٲنٛسہِ آسہِ گُزریومُت، یِم نا از پریشان گژھن، خداین آزماون اللہ رب العزت، کسی کا بچہ انتقال کر جاتا ہے، انتہائی دۄدٕ تہٕ دانہٕ آسان بچہِ روٚچھمُت، وہ انتقال کر جاتا ہے۔ صحابو کوٚر عرض، دوٚپُن حض، کٲنٛسہِ زن آسہِ اکُے بچہِ گُزریومُت۔ نبی کریم علیہ الصلوۃ والسلام فرمو، ہاں، اکے بچہِ تہِ اگر آسہِ، اللہ رب العزت کرِ تٔمِس بچس رحمتٕچ نظر اور تٔمۍ سٕنٛدۍ والدین گژھن، وہ جنت میں چلے جائیں گے۔ ثم قال، امہِ پتہٕ ؤنۍ نبی صٲبن یِم الفاظ، والذی نفسی بیدہ، قسم تٔمِس ذوالجلال کردگار خداے سُنٛد، یُس میانہِ جانہِ عزیزُک محافظ تہٕ نگہبان چھُ۔ ان السقط لیجر امہ بسررہ۔ الجنة إذا احتسبته۔ فرمووُکھ، ترٛےٚ بچہِ، زٕ بچہِ، اکھ بچہِ، حتیٰ کہ فرمووُکھ، یُس بچہِ وُنہِ شِکمس منٛز بننَے آسہِ، یُس بچہِ ییٚمِس وُنہِ اعضا بنیمتی آسن، رحمتُک تاجدار علیٰ نبینا علیہ الصلوۃ والسلام فرمان، یُس ماجہِ سۭتۍ شِکمس منٛزٕے کھٮ۪نہٕ خٲطرٕ نافہِ سۭتۍ گنٛڈ چھُس آسان، امہِ گنٛڈٕ سۭتۍ نی پننہِ ماجہِ تہِ پانس سۭتۍ جنتس منٛز۔ اگرچہ بعض علماء نے حدیث کے اس جز پہ کلام کیا ہے، لیکن کئی محدثین نے اس کو حسن کہا ہے۔ لہذا بے صبری ہُنٛد مظاہرٕ پزِ نہٕ أکِس صاحبِ ایمانس کرُن۔ مصیبتیں ہوں گی، بے انتہا بوٚڑ مصیبت آسہِ یتھ انسان بظاہر باسہِ ہے، بہٕ نسا ہٮ۪کہٕ ژٲلِتھ۔ انسان کولیپس کر جاتا ہے، انسان کی ساری طاقت، ساری ہمت جواب دے دیتی ہے، مگر أمِس انسانس پزِ امہِ ساتہٕ صبر کرُن۔ اگر صبر کوٚرُن، اتھ چھُس رٲضی خدا تہٕ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم۔ اللہ پاک دِیِن اسہِ سارنٕے صبر کرنُک توفیق۔ اللہ تعالیٰ دِیِن اتھ پٮ۪ٹھ اجر عظیم۔ اللہ نے چاہا، اگر موقع میلیو تہٕ أسۍ کرو انشاءاللہ المستعان یہِ حظ یہِ۔